السلام علیکم ناظریٖن، یہِ حظ چھِ کُل اکھ، یَتھ چھِ سفید پھٕلے۔ تہٕ بچپنس منٛز ٲسۍ ییٚمِکۍ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ مٮ۪وٕ کھٮ۪وان أسۍ۔ تہٕ علاقے پٲری وَن، ڈسٹرکٹ کۄلگامہِ پٮ۪ٹھ حظ چھِ أسۍ۔ تُہۍ ؤنۍتو، تُہنٛدٮ۪ن ڈسٹرکن یا تُہنٛدٮ۪ن علاقن منٛز چھا یہِ کُل موٗجوٗد؟ تہٕ یَتھ یِم مٮ۪وٕ نیران، تِمن مٮ۪وَن کیٛاہ ٲسۍ وَنان؟ تہٕ یَتھ کُلِس کیٛاہ چھُ ناو؟ بیٚیہِ اَکہِ لَٹہِ کَرو أسۍ گُزٲرِش یہِ کہِ یہِ چھُ اَکھ کُل حظ، یَتھ چھِ آز پھٕلے حظ۔ آز چھُ 8 مے، تہٕ أسۍ کَرو تۄہہِ سارنٕے گُزٲرِش کہِ ہمیشہ ٲسۍزیو لیکھان کمنٹ پازِٹِو، زٕہٕے گژھِ نہٕ نگیٹِو کمنٹ کٲنٛسہِ لیکھُن۔ اگر نہٕ پَے آسہِ کٲنٛسہِ یَتھ کیٛاہ چھُ ناو یا کٲنٛسہِ ہٕنٛدِس علاقَس منٛز آسہِ تہِ نہٕ، تیٚلہِ تہِ گژھِ تی وَنُن کہِ یہِ نہ حظ چھُنہٕ سٲنِس علاقَس منٛز کینٛہہ، یا کانٛہہ ناو آسن یَتھ وَنُن، سُے گژھِ لیکھُن۔ باقٕے لیکھ ویکھ، سُہ گوٚو گۄناہ۔ بِہِو خۄدایَس حوالہٕ۔ اُمید کَرو یِتھۍ ہی ویٖڈیو اگر تۄہہِ نِش تہِ آسن، تُہۍ ترٛٲیِو مےٚ، بہٕ کَرٕ اپلوڈ یا کٔرِو تُہۍ پانَے اپلوڈ۔ بِہِو خۄدایَس حوالہٕ، اللہ تعالیٰ کَرِوٕ رٲچھ تہٕ رفاقت۔ باقٕے وسلام۔